طاقت کیٛاہ گوٚو؟ طاقت گوٚو یِہوٚے گٮ۪وَن وٲلِس 40,000، نہ حظ؟ بیٚیہِ گژھِ یِہوٚے ڈیکوریشنہ کَرُن، بیٚیہِ پیپسی اَنُن، بیٚیہِ یِہوٚے ہَش کانٛٹا نۄش کانٛٹا دیُن، بیٚیہِ یِہوٚے فضوٗل خرچی یِم أسۍ سٲری کران۔ اَمہِ ساتہٕ چھِ أسۍ سٲری کُنی حنفی اہلِ حدیث۔ اَمہِ ساتہٕ گٔے برابردی۔ مسجد منٛزٕے یوت گژھِ نہٕ کھۄر رلاوُن۔ یہِ کُس آو مےٚ لَرِ؟ کۄٹہٕ، کۄٹہٕ چھِ حق وَنان۔ ہتا مےٚ آو اہلِ حدیث لَرِ، أمِس سۭتۍ رلاوا بہٕ کھۄر؟ مگر 6 کوینٹلن پٮ۪ٹھ اتحاد، مٲنٛزِ رٲژن پٮ۪ٹھ اتحاد، گٮ۪وَن والٮ۪ن پٮ۪ٹھ اتحاد، کھۄر رلاونس پٮ۪ٹھ اختلاف۔ حدیث ما پوٚرمُتُے؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، صفہٕ ٲسۍزیو کران برابر۔ اگر نہٕ صفہٕ کٔرِو برابر، شیطان سٕنٛدِ خٲطرٕ ٲسۍزیو نہٕ جاے ترٛاوان کینٛہہ۔ اگر نہٕ مٲنِو، اگر نہٕ صفہٕ کٔرِو برابر، مےٚ چھُ خوف تۄہہِ گوٚژھوٕ نہٕ دِلن کرُن اختلاف پروردگار۔ اگر نہٕ صفہٕ کٔرِو، لڑایہِ تہٕ جھگڑٕ بغٲر پٔرۍزیو یورٕ گٔژھِتھ امام مسلم سٕنٛز مسلم شریف، پتہٕ پٔرۍزیو شرح امام نووی سُنٛد رحمت اللہ علیہ۔ تِم چھِ ونان، مےٚ ہسا چھُ خوف، اگر نہٕ تُہۍ صفہٕ کٔرِو برابر، مےٚ چھُ خوف تۄہہِ گوٚژھوٕ نہٕ بدصوٗرت کرُن پروردگار، شکل گوٚژھوٕ نہٕ بدلاوُن ذاتِ پاکہِ حضرت اللہ۔ محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا النساء والطيب وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغِ زندگی، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن مگر اپنا تو بن۔ پانی پانی کر گئی مجھ کو قلندر کی یہ بات، پانی پانی کر گئی مجھ کو قلندر کی یہ بات، تو جھکا جب غیر کے آگے نہ تن تیرا نہ من۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس نکاحس اندر چھِ أسۍ وٕنکیٚنس وطن پورہ، چنار باغ، تحصیل بیرواہ۔ اللہ تعالیٰ ہن کٔرۍ أسۍ پننِس گرس منٛز جمع، بیٚیہِ کٔرِن بحالتِ ایمان۔ یہِ چھُ بوٚڑ مُبارک۔ جمع ہیٚکہِ گٔژھِتھ کانٛہہ تہِ۔ اگر غٲر مسلم یی مسجد منٛز بوزنہٕ خٲطرٕ، نٮ۪بر ہٮ۪کو نہ کٔڑِتھ؟ نہ۔ مگر أسۍ گٔے جمع، رۄبن أنۍ أسۍ بحالتِ ایمان۔ مسلمان سٕنٛز زندگی منٛز چھُ بوٚڑ سرمایہِ، سُہ گوٚو ایمان۔ دولت ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ، شہرت ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ، مال و جائیداد ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ، مگر یُس یہِ ایمان چھُ، یہِ چھُنہٕ میلان عامس، یہِ چھُ میلان تٔمِس، ییٚمِس مہربان گژھِ ذاتِ پاکہِ حضرت اللہ۔ فمن يرد الله أن يهديه۔ قرآن مجید، سورہ نساء۔ فمن يرد الله أن يهديه۔ یِمن پروردگار یژھن، یِم کرکھ بہٕ ہدایتہٕ سۭتۍ مالا مال۔ یِمن رۄب یژھن، بہٕ کرٕ یِمن کیٛاہ؟ ہدایت۔ جواب ہیٚکِو تُہۍ دِتھ۔ رۄب فرماوان چھو پتہ بہٕ کیٛاہ چھُس تِمن کران؟ يشرح صدره للإسلام۔ تِمن چھِسی بٕے سیٖنہٕ کھولان امہِ ہدایتہٕ خٲطرٕ، امہِ اسلام خٲطرٕ، یا رسول اللہ صلی اللہ علیہ۔ ییٚمِس بہٕ چھُس یژھان ہدایت دیُن، تٔمِس چھُ سیٖنہٕ مٕژراوان پروردگار، تٔمِس چھُ سمجھ یِوان پروردگار، تٔمِس چھے معرفت حٲصِل گژھان پننِس رسول صلی اللہ علیہ وسلمس سٕنٛز، تٔمِس چھے معرفت حٲصِل گژھان اسلامٕچ، یا رسول اللہ صلی اللہ علیہ۔ ییٚلہِ یہِ، تیٚلہِ چھِ کامیٲبی۔ اگر دولت آسہِ خبر کۭژاہ، ایمان آسہِ نہٕ، اسلام آسہِ نہٕ، جنت میلیا؟ جنت میلیا؟ تتہِ چھُ اعلان کرنہٕ آمُت، جنت کٔمِس میلہِ؟ لا تدخلون الجنة حتى تؤمنوا۔ مسلم، کتاب الایمان۔ ہیو مسلمانو، بیٖروٕکیو، ماگمہٕ چکہِ کاوسہٕ کیو، یِتھ نا تۄہہِ خیال آسہِ، وُرُس کیو مسلمانو، آرتھٕ کیو مسلمانو، گامہٕ کیو تہٕ قصبہٕ کیو مسلمانو، یُتھ نہٕ تۄہہِ خیال آسِوٕ جنت چھُ میلان دولت سۭتۍ، شکلہِ سۭتۍ یا مال و جائیداد سۭتۍ۔ جنت خٲطرٕ چھُ بُنیٲدی تہٕ لٲزمی شرط ایمان کوٚرمُت بیان رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ایمان ییٚلہِ رۄبن چھُو تۄہہِ دیُتمُت، تُہۍ چھِو ساروی کھۄتہٕ بٔڑۍ سرمایہِ دار۔ پتہٕ ٲسۍتن مٔزوٗر کانٛہہ، پتہٕ ٲسۍتن زمیٖندار کانٛہہ، پتہٕ ٲسۍتن کرٛہُن کانٛہہ، پتہٕ ٲسۍتن وۄزُل کانٛہہ، پتہٕ ٲسۍتن خام مکانس منٛز بسن وول کانٛہہ، مگر ییٚلہِ ایمان دیُتُس رۄبِ کائناتن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ دار، ساروی کھۄتہٕ بوٚڑ سرمایہِ دار۔ یِہوٚے ایمان چھُ مُکمل گژھان نکاح سۭتۍ۔ أتھۍ ایمانس چھُ میلان استحکام۔ کیٛاہ چھُس میلان؟ استحکام۔ یہِ چھُس نہٕ بہٕ ونان، یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسند احمد کہِ حوالہٕ۔ فرمان، اذا تزوج العبد فقد استكمل نصف الدين۔ ییٚمِس میٲنِس چیٚکہِ کاوسہٕ کِس گوٚبرس، ییٚمِس میٲنِس رُسہِ کِس گوٚبرس، ییٚمِس میانہِ ییٚتچہِ کورِ نکاح کرنٕچ سعادت دِژ پروردگارن۔ یِم از نکاحس منٛز چھِ رشتہٕ گنڈنہٕ یِوان، زٕ بچی تہٕ زٕ لڑکہٕ، امہِ سۭتۍ کیٛاہ دِیہِ یِمن پروردگار؟ مٲنٛزِ راتھا؟ مٲنٛزِ راتھ مناوا؟ لڑایہِ بغٲر حض؟ مٲنٛزِ راتھ چھا مناوٕنۍ؟ نہ، مٲنٛزِ راتھ چھنہٕ مناوٕنۍ۔ مٲنٛزِ راتھ مناوٕنۍ چھِ منع۔ مٲنٛز لاگٕنۍ چھِ کورِ اجازت۔ لڑکن چھنہٕ نہ کینٛژِ، نہ چھِ نٮ۪ٹھس، نہ چھُ دٔچھنِس اتھس۔ مردٕ سٕنٛدِ خٲطرٕ چھِ مٲنٛز حرام۔ صرف ہیٚکہِ مرد، ییٚلہِ تٔمِس سفید گژھِ ریش یا مس، مردس چھُ ریشس تہٕ مستسٕے اوت مٲنٛز ملنُک اجازت۔ لڑکی چھُ کھۄرن تہِ اتھن تہِ مٲنٛز لاگنُک اجازت۔ لفظ تھٲیزیو یاد، مٲنٛز لاگنُک اجازت، مگر مٲنٛزِ راتھ مناوٕنۍ چھِ حرام۔ مٲنٛزِ راتھ مناوٕنۍ کیٛاہ چھِ؟ کیٛازِ أسۍ ہٮ۪کو نہٕ پانے رٲژ ہُنٛد تعین کٔرِتھ کینٛہہ، یوٚتتھ تامتھ نہٕ اجازت آسہِ دیُتمُت اسلامن، پیغمبر اسلام صلی اللہ علیہ وسلم۔ مٲنٛزِ راتھ چھُ غٲرن ہُنٛد طریٖقہٕ۔ مٲنٛزِ راتھ مناوٕنۍ کُہُنٛد طریٖقہٕ چھُ؟ غٲرن ہُنٛد طریٖقہٕ۔ مُسلمان چھُنہٕ غٲرن سۭتۍ مشابہت کران۔ مُسلمان چھُ پنُن اسلام کران فالو۔ مُسلمان چھُ پنُن پیغمبر کران فالو۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ فرموکھ، نکاح سۭتۍ چھنہٕ مٲنٛزِ راتھ، نہ چھُ نکاح سۭتۍ رسم تہٕ رٮ۪واج۔ نکاح سۭتۍ کیٛاہ چھُ دِوان رۄب؟ اذا تزوج العبد فقد استكمل نصف الدين۔ اگر یژھان چھُکھ میون دیٖن گوٚژھ مکمل کرُن پروردگار، میون دیٖن گوٚژھ مضبوٗط گژھُن، میون ایمان گوٚژھ مضبوٗط گژھُن، تیٚلہِ چھُے نُسخہٕ دِنہٕ آمُت، یُتھُے کوٗر گژھی بالغ، نیٚچوٗ گژھی بالغ۔ وننہٕ چھُ یِوان، ییٚلہِ نیٚچوٗ یا کوٗر چھِ یِوان نکاح کِس رشتس منٛز گنڈنہٕ یِوان، یِہُنٛد نصف دیٖن چھُ مکمل کران پروردگار۔ وۄنۍ کمہِ سۭتۍ چھُ دیٖن گژھان مکمل؟ نکاح سۭتۍ۔ کمہِ سۭتۍ؟ نکاح سۭتۍ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم تِمن ترٛٮ۪ن صحابن، بہٕ پاو یادٕے یوت، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گرِ نٮ۪بر، ترٛےٚ مُسلمان آیہِ، ترٛےٚ صحابی سانیو ماجو منٛز أکِس ماجہِ نِش۔ اتے کوٚرُکھ عرض، اسہِ ؤنۍتو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ عبادتٕچ کیفیت، پیغمبر صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھِ عبادت کران؟ یِمن ییٚلہِ وننہٕ آو رسول اللہ صلی اللہ علیہ وسلم چھِ پانٛژھ وقت نماز پران، تہجد پران، تلاوت کران، ذکر کران، سخاوت کران، حیادار، بااخلاق، باکردار، یِمو ووٚن، أسۍ دِمو ژوٚرُے پہم عبادت کٔرِتھ پیش۔ رسول اللہ صلی اللہ علیہ وسلمس چھُ رۄبن ایڈوانسس منٛز کٔرمٕژ بشارت عطا، مےٚ چھُمے کوٚرمُت مغفرت پٔتمِس تہِ تہٕ برونٛٹھمِس تہِ، لہذا أسۍ کیٛاہ ہٮ۪کو مقابل کٔرِتھ کٔمِس سۭتۍ؟ پیغمبر صلی اللہ علیہ وسلمس سۭتۍ۔ تُہۍ ما لایِو کران کانٛہہ؟ گوٚبرا، لایِو کٔرۍزیو نہٕ کانٛہہ، ریکارڈ کٔرِو مگر لایِو کٔرۍزیو نہٕ کانٛہہ۔ یِمو دوٚپ، أسۍ کیٛاہ کرو کمپیٖٹ کٔمِس سۭتۍ؟ پیغمبر صلی اللہ علیہ وسلمس سۭتۍ۔ لہذا دِمو أسۍ رسول اللہ صلی اللہ علیہ وسلمس الگ پنُن کردار پیش کٔرِتھ۔ یِمو ترٛیٚیو ووٚن ترٛےٚ مشورٕ۔ أکۍ دوٚپ، بہٕ شۄنٛگٕے نہٕ زانٛہہ، بہٕ کرٕ نہٕ آرامٕے زانٛہہ، بہٕ روزٕ ہمیشہِ شبِ بیدار۔ ارادٕ چھُنہ ٹھیٖک؟ ٹھیٖک چھا کِنہٕ غلط؟ ٹھیٖک چھُنہ؟ بیٚیہِ دوٚپ، بہٕ کرٕ نہٕ زٕہٕے افطار، بہٕ روزٕ ہمیشہِ روزدار۔ کٔژ گٔے؟ ترٛیٚیِم دوٚپ، دوٚپُن، بہٕ کرٕ نہٕ نکاحٕے زانٛہہ، نکاح پتہٕ چھِ گژھان عیالٕکۍ حقوٗق عٲیِد، بہٕ روزٕ نکاح بغٲرٕے ہمیشہِ۔ اگر تۄہہِ یہِ سمجھ یی، یہِ چھُ سارنٕے مسلن حل۔ روزٕ تہِ بنن نہٕ توٚتام عبادت۔ روزٕ تہِ بنہِ نہٕ توٚتام عبادت، شبِ بیدٲری تہِ بنہِ نہٕ توٚتام عبادت۔ واریاہو چھِنہ پننی شب بنٲومٕتۍ۔ برٛٮ۪سوارِ دۄہ چھُس بہٕ کران شب پیٖرس پتہٕ پتہٕ۔ چھِنا واریاہو بنٲومٕتۍ۔ شب کرُن تہِ چھُنہٕ توٚتام عبادت، یوٚتام نہٕ شبس دلیل میلہِ۔ کتہِ؟ محمد رسول اللہ۔ روزٕ تھاونہِ چھنہٕ توٚتام عبادت، یوٚتام نہٕ روزن دلیل میلہِ۔ جمعہ کیُتھ دۄہ چھُ؟ ہفتُک۔ کانٛہہ زن دپہِ ہا، بہٕ تھاوٕ جمعہ دۄہ روزٕ، اجازت چھُسا؟ اگر أمۍ جمعہ دۄہ روزٕ تھایہِ، أمۍ کٔر شریعتس خلاف۔ تیٚلہِ چھُس تھاوُن یا برٛٮ۪سوار سۭتۍ یا بٹوار سۭتۍ۔ میٲنۍ کتھ چھوا فکرِ تران؟ یِہوٚے گوٚو دیٖن۔ اتہِ چھُنہٕ چلان قال فلان، قال فلان، قال فلان۔ نہ حض، مے ووٚن فلٲنۍ، مے ووٚن فلٲنۍ، مے ووٚن فلٲنۍ۔ کسی کا نہیں چلتا ہے یہاں پہ۔ یہاں پہ اگر کوئی اتھارٹی ہے تو وہ بس محمد رسول اللہ ہے صلی اللہ علیہ وسلم۔ کیازِ ربن کیٛاہ ووٚن؟ وما آتاکم الرسول فخذوہ۔ ہتا بیٖروٕکۍ مسلمانا، ماگمٕکۍ مسلمانا، یہِ دی رسول صلی اللہ علیہ وسلم تہِ رٔٹۍ زِ۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش تِم رُکاینی تَمہِ نِش چھُے ضروٗر رُکُن۔ وۄنۍ زن مانکھ نہٕ۔ واتقوا اللہ، اپنے اللہ سے ہمیشہ ڈرتے رہنا۔ اگر آپ نے وہ چیز نہیں پکڑی جو پکڑنے کا آپ کو حکم کیا جا رہا ہے، اگر آپ نے وہ چیز نہیں چھوڑا جو آپ کو چھوڑنے کا حکم دیا جا رہا ہے، اللہ فرماتا ہے، مجھ سے ڈرنا۔ ان اللہ شدید العقاب، یہ جو اللہ آپ کو ڈراتا ہے، اللہ پھر فرماتا ہے، میں بہت زیادہ عذاب دینے پر قادر ہوں، کہیں آپ کو میری طرف سے عذاب نہ دیا جائے۔ اگر آپ نے اپنے رسول کا نہیں مانا صلی اللہ علیہ وسلم، اگر آپ نے وہ سب نہیں پکڑا جو پکڑنے کا آپ کو ہدایت دیا جا رہا ہے، اگر آپ نے وہ سب نہیں چھوڑا جو آپ کو چھوڑنے کا حکم کیا جاتا ہے۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ گرٕ تہٕ اتہِ ووٚن سانیو ماجو منٛز کٔمۍ تام ماجہِ، ترٛےٚ مسلمان ٲسۍ آمٕتۍ، تِمو کوٚر یِتھ پٲٹھۍ سوال، اسہِ دِتُکھ یِتھ پٲٹھۍ جواب، تِمو کوٚر اورٕ پنُن ارادٕ یِتھ پٲٹھۍ پیش، ترٛیٚیو ؤنۍ ترٛےٚ کتھ، ترٛیٚیو ؤنۍ۔ یِم ترٛٮ۪شوَے أنۍ بُلٲیِتھ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، انتم تقولون کذا و کذا۔ تۄہہِ چھا ووٚنمُت یی چیٖز؟ اہن حض یا رسول اللہ۔ فیقولون نعم، تِم ٲسۍ پٔزۍ۔ تِم کیٛاہ ٲسۍ؟ از چھا أسۍ پٔزۍ؟ أسۍ چھِ آسان کتہِ؟ بیٖروٕ۔ کتہِ سا چھُکھ؟ بہٕ ہسا ووتُس، یہِ کہِ 2 منٹ لگن۔ کٔژ منٹ لگن؟ 2 منٹ لگن۔ أمِس چھُ آسان گنٹُک سفر۔ أسۍ چھِ فونس پٮ۪ٹھ تہِ اپُز ونان، یِتھ پٲٹھۍ تہِ اپُز ونان۔ مگر یِمو ووٚن پوٚز، اسہِ حض چھُ ووٚنمُت۔ فرموہکھ، مگر تۄہہِ چھُو غلط ووٚنمُت۔ بہٕ چھُسو تۄہہِ تصحیح کران۔ اتھ چھِ ونان تصحیح۔ کیٛاہ چھِس ونان؟ تصحیح۔ بہٕ چھُسو تۄہہِ کریکٹ کران۔ کیٛاہ چھُسو کران؟ تۄہہِ یہِ ووٚنمُت چھُ، یہِ چھُنہٕ ارادٕ تُہُنٛد صحیح۔ یہِ تۄہہِ ووٚنوٕ، یہِ چھُ شریعتس خلاف۔ پتہٕ ؤنۍ ہٮ۪کھ کتھ۔ فرمونکھ، واللہ انی لأخشاکم و اتقاکم للہ۔ مجھے اللہ کی قسم، اس دنیا میں اس وقت سب سے زیادہ اللہ سے اگر کوئی ڈرنے والا ہے تو وہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہُنٛد پیغمبر چھُ آرام تہِ کران، بیدار تہِ روزان۔ تُہُنٛد پیغمبر چھُ روزدار تہِ روزان، افطار تہِ کران۔ تُہنٛدِس پیغمبر صلی اللہ علیہ وسلم حض چھُ نکاح پسند۔ اَمے ساتہٕ ووٚنُکھ یہِ حدیث یُس تُہۍ علماہن نِش ٲسِو بوزان۔ از کوٚر مےٚ تھوڑا یہِ اِلابریٹ، واضح۔ فرمووُکھ، فمن رغب عن سنتی فلیس منی۔ یُس سانہِ طریٖقہٕ نِش بنہِ ژلن وول، ہٹن وول، سُہ کوٚروٕ پننہِ اُمت منٛز نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح کٔرۍزیو یُتھُے بچہِ گژھنو بالغ۔ نکاح سۭتۍ چھُ رۄب دِوان ایمانس منٛز تہِ تکمیل، تقواہس منٛز تہِ اضافہٕ، اخلاقس منٛز تہِ استحکام۔ الفاظ تھٲیزیو تُہۍ یاد۔ انسانس چھِ دولت ایمان تہٕ اخلاق۔ ایمان تہٕ اخلاق۔ ایمان سۭتۍ گژھٮ۪س جنتُک دٲخلہٕ مُمکِن، اخلاق سۭتۍ گژھٮ۪س نامہ اعمالس وزن۔ کیٛاہ گژھٮ۪س؟ پگاہ لگہِ نا نامہ اعمالن وزن؟ لگیا؟ ژےٚ تہِ مےٚ تہِ۔ تتہِ چھُ ہٲیِتھ، ما من شيء أثقل في الميزان، ما من شيء أثقل في الميزان يوم القيامة من حسن الخلق۔ پگاہ اگر کانٛہہ عمل لگہِ نامہ اعمالس اندر، تکرِ پوترس اندر وزن دار، فرماوان چھُے پٔزیور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، حسن اخلاق کھۄتہٕ لگی نہٕ کٕہٕنۍ عمل پگاہ وزن دار۔ ییٚلہِ ژےٚ رُت اخلاق آسی، تیٚلہِ دِیی چٲنِس نامہ اعمالس وزن ترکرِ پوترس منٛز پروردگار۔ اگر یژھان چھُکھ میٲنِس بچس تہٕ میانہِ بچی گژھِ اخلاق گژھُن مستحکم تہٕ مضبوٗط، امہِ خٲطرٕ تہِ چھُے نسخہٕ اسلام دِوان، تیٚلہِ کٔرۍزِ پننٮ۪ن بچن بالغ گژھنہٕ پتہٕ نکاح۔ بالغ گژھنہٕ پتہٕ، کیازِ ییٚلہِ نکاح چھُ گوٚبرن کرنہٕ یِوان، بشارت بوزنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة، یِمن تۄہہِ منٛز رۄبِ کائناتن کوٚر طاقت عطا۔ یِمن تۄہہِ منٛز رۄبن کیٛاہ کوٚر عطا؟ طاقت کیٛاہ گوٚو؟ طاقت گوٚو یِہوٚے گٮ۪وَن وٲلِس 40,000، نہ حظ؟ بیٚیہِ گژھِ یِہوٚے ڈیکوریشنہ کرُن، بیٚیہِ پیپسی اَنُن، بیٚیہِ یِہوٚے ہَش کانٛٹا نۄش کانٛٹا دیُن، بیٚیہِ یِہوٚے فضوٗل خرچی یِم أسۍ سٲری کران۔ اَمہِ ساتہٕ چھِ أسۍ سٲری کُنی حنفی اہلِ حدیث۔ اَمہِ ساتہٕ گٔے برابردی۔ مسجد منٛزٕے یوت گژھِ نہٕ کھۄر رلاوُن۔ یہِ کُس آو مےٚ لَرِ؟ کۄٹہٕ۔ کۄٹہٕ چھِ حق ونان۔ ہتا مےٚ آو اہلِ حدیث لَرِ، أمِس سۭتۍ رلاوا بہٕ کھۄر؟ مگر 6 کوینٹلن پٮ۪ٹھ اتحاد، مٲنٛزِ رٲژن پٮ۪ٹھ اتحاد، گٮ۪وَن والٮ۪ن پٮ۪ٹھ اتحاد، کھۄر رلاونس پٮ۪ٹھ اختلاف۔ حدیث ما پوٚرمُت تۄہہِ؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، صفہٕ ٲسۍزیو کران برابر۔ اگر نہٕ صفہٕ کٔرِو برابر، شیطان سٕنٛدِ خٲطرٕ ٲسۍزیو نہٕ جاے ترٛاوان کینٛہہ۔ اگر نہٕ مٲنِو، اگر نہٕ صفہٕ کٔرِو برابر، مےٚ چھُ خوف تۄہہِ گوٚژھوٕ نہٕ دِلن کرُن اختلاف پروردگار۔ اگر نہٕ صفہٕ کٔرِو، لڑایہِ تہٕ جھگڑٕ بغٲر پٔرۍزیو یورٕ گٔژھِتھ امام مسلم سٕنٛز، مسلم شریف، پتہٕ پٔرۍزیو شرح امام نووی سُنٛد رحمت اللہ علیہ۔ تِم چھِ ونان، مےٚ ہسا چھُ خوف، اگر نہٕ تُہۍ صفہٕ کٔرِو برابر، مےٚ چھُ خوف تۄہہِ گوٚژھوٕ نہٕ بدصوٗرت کرُن پروردگار، شکل گوٚژھوٕ نہٕ بدلاوُن ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، میانیو شفیقو، مت کٔرتو یتھ دیٖنس چھل۔ یہِ دیٖن پٔرتو، یہِ دیٖن زٲنِتو، یہِ دیٖن عملٲیتو۔ میانیو عزیزو، فرمووُکھ یِمن جوانن رۄب دی طاقت، تِم کٔرزیو نکاح۔ طاقت چھِ زٕ چیٖز، اکھ گوٚو مٲلی طاقت، بیٛاکھ گوٚو جسمٲنی طاقت۔ کیازِ گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے فزیکل رایٹس، بیٚیہِ گٔے اکنامکل رایٹس۔ یِمن جوانن دۄشوے حقوٗق نکھٕ والنُک پٹنشل، تِمن آو وننہٕ تِم کٔرزیو نکاح۔ یِم مٲلی طور تہِ ہیٚکن پننِس گرٕ بٲژس نانہٕ نفقہٕ دِتھ، پلو پۄشاک دِتھ، شیلٹر دِتھ۔ ترٛےٚ لفظ ؤنۍ مےٚ، نانہٕ نفقہٕ، کھیوٚن تہٕ چیوٚن، کھیوٚن تہٕ چیوٚن۔ بیٚیہِ ہیٚکن پننِس گرٕ بٲژس پلو پۄشاک دِتھ، پردٕ پوشی کٔرِتھ، بیٚیہِ ہیٚکن پننِس گرٕ بٲژس شیلٹر دِتھ۔ یہِ گوٚو مال۔ فزیکل رایٹس گٔے جسمٲنی حقوٗق۔ یہِ چھُوا تۄہہِ فِکرِ تران؟ یعنی گرٕ بٲژ سٕنٛدۍ نفسٲنی خٲہِش تہِ ہیٚکہِ پوٗرٕ کٔرِتھ۔ یہِ چھُ دیٖن، یہِ گژھِ ہیٚچھُن۔ اَسہِ ہیٚچھُے نہٕ، اَوَے روٗدۍ أسۍ اَن پَڑھ۔ اَسہِ پوٚر ماڈرن فزکس، اَسہِ پوٚر باٹنی، زوالجی، مگر کتاب الوضو، کتاب الغسل، کتاب الحیض پوٚر نہٕ۔ اوے چھُنہٕ 40 وُہرِس وُنہِ وضوٗہٕے تگان۔ تگان چھا وضو؟ غسل۔ پرٛژھتو 60 ؤرشہِ ماجہِ غسلس منٛز کۭتیاہ فرٲیض؟ پتہ چھےٚ سا؟ کیازِ تٔمۍ ما چھُ پوٚرمُتٕے کتاب الغسل؟ تٔمۍ چھُ پوٚرمُت، یا تُلہِ خنجر مےٚ مارے، نتہٕ سانہِ شبہ روزے۔ تٔمۍ چھُنہ یی پوٚرمُت۔ راتس گٮ۪وُن۔ دپوس شیخ نور الدینن ہا ووٚن۔ کٔمۍ ووٚن؟ سٲری پٔرِو رحمت اللہ۔ یتھ جایہِ دف تہٕ رباب وزان۔ شیخ نور الدین رحمت اللہ علیہ۔ وۄنۍ وٕچھزیو مانان چھِو ہنا کِنہٕ رِستَے یوت کھیٚیِو تِہنٛدِس ناوس پٮ۪ٹھ، شیٖرِنٕے یوت بٲگراو۔ کیٛاہ دوٚپُن؟ یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان رزان آسہِ، تی آسن کران یہِ نہٕ آسہِ پزان۔ لڑکہٕ تہٕ لڑکی یکجا۔ گٮ۪وَن وانس منٛز چھِنہ یکجا آسان۔ پتہٕ یِوان لڑکہٕ لڑکن پٮ۪ٹھ، لڑکِین پٮ۪ٹھ دٲرِتھ دِنہٕ۔ دپان یِمن آیہِ ذِکِر۔ کیٛاہ آیکھ؟ ذِکِر۔ تتھ چھا ذِکِر ونان؟ نہ، ذِکِر۔ کیٛاہ آیکھ؟ گٔے بِچٲرۍ پننہِ ہوشہٕ نِش۔ لڑکہٕ پٮ۪وان کۄمن پٮ۪ٹھ؟ لڑکِین پٮ۪ٹھ۔ لڑکی پٮ۪وان لڑکن پٮ۪ٹھ۔ تی ووٚن شیخ نور الدین۔ تی آسن کران، تی آسن کران یہِ نہٕ آسہِ پزان۔ تی آسن کران یہِ نہٕ آسہِ پزان۔ پتہٕ آسہِ کوٗرا وۄتھُن تھوٚد، سۄے آسہِ ڈال دِوان۔ انا للہ و انا الیہ۔ ییٚتھس چھُ امام صٲب، صحت تھٲینس رۄب، بیٚیہِ تھٲینس اللہ تعالیٰ ایٖمانس پٮ۪ٹھ۔ اوس نا ییٚتھس پرناوان نماز، تۄہہِ تہِ کٔرنو صحت تہٕ ایٖمان عطا۔ ییٚتھس گوٚو امام صٲبس غلط۔ گۄڈٕ چھِ مردن ہٕنٛدۍ صفہٕ، پتہٕ چھِ بچن ہٕنٛدۍ صفہٕ، پتہٕ چھِ مستوراتن ہٕنٛدۍ صفہٕ۔ نہ چھُ مردو منٛز کٲنٛسہِ نیران، نہ چھُ بچو منٛز کٲنٛسہِ نیران۔ مگر میٲنۍ کوٗر چھِ پٔتۍ کِنۍ بیٖروٕچ ماگمٕچ خبردار۔ أمِس پیوٚو یاد، امامس گوٚو غلط تہٕ بہٕ دِمس فتح۔ کیٛاہ دِیس؟ ادٕ وۄنۍ کرِ ہے یہِ آواز پیش۔ یہِ دپٮ۪س، امام صٲب، اتہِ چھُے پرُن والعصر، یا چھُے پرُن ویل لکل ہمزۃ لمزہ، یا چھُے پرُن الہاکم التکاثر، یا چھُے پرُن الم تر کیف فعل ربک۔ مگر فرمو باحیا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، چانہِ آوازِ منٛز چھِ اٹریکشن۔ اگرے ژےٚ آواز کٔڑتھ پٔتمہِ صفہٕ منٛز، چٲنۍ آواز بوٗز مردو تہٕ امام صٲبن، مردس گٔژھ نہٕ نفسٲنی خٲہِش گژھٕنۍ غٲلب، یہِ گوٚژھ نہٕ مسجد منٛز گژھُن گۄناہگار۔ اوے فرمووُن، التسبیح للرجال والتصفیق للنساء۔ اگر غلط گوٚو، مردٕے یوت ہیٚکہِ ؤنِتھ سبحان اللہ۔ کیٛاہ ہیٚکہِ ؤنِتھ؟ سبحان اللہ۔ مگر اگر ژےٚ پیوٚوُے یاد، امام صٲبس گوٚو غلط، مردس پیوٚو نہٕ یاد، ژےٚ چھُے اسلام دپان ژٕ کٔرۍ زِ نہٕ سبحان اللہ۔ چون سبحان اللہ یُتھ نہٕ مرد بوزن، تِم گژھن مسجد منٛز گۄناہگار۔ ژٕ کٔرۍ زِ پنُن اتھٕ واینُک کردار پیش۔ اتھ چھِ ونان تصفیق۔ کیٛاہ چھِس ونان؟ کٔشیٖرِ ووٚن ادٕ ییٚتہِ میلو لڑکس 2-2 میٖل دوٗر تام گژھو سۭتۍ، دِل گژھِ آسُن صاف۔ کیٛاہ گژھِ آسُن صاف؟ وۄنۍ چھُ پیٖر صٲب آمُت، اتہِ چھِ لڑکہٕ تہٕ لڑکی یکجا، دِل گژھِ آسُن صاف۔ کیٛاہ گژھِ آسُن صاف؟ دِل گژھِ آسُن صاف۔ تیٚلہِ اوس سا دِل خراب اسلافن؟ اسلافن اوس سا دِل خراب تیٚلہِ؟ یہِ چھِ حد، یہِ چھِ باؤنڈری تہٕ سرحد گٔنٛڈمٕژ محمد رسول اللہ۔ مگر یہِ پٲو اَسہِ پتھر۔ خاندر چھُ لڑکہٕ تہٕ لڑکی یکجا۔ نہ میٲنِس خاندرس پٮ۪ٹھ پردٕ، نہ چٲنِس خاندرس پٮ۪ٹھ پردٕ۔ تہٕ شیخ نور الدین ونان، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، تی آسن کران یہِ نہٕ آسہِ پزان، توے صاحب بلاے سوزان آسی، توے صاحب بلاے سوزان آسی۔ فرماوان، یِمن گوٚبرن طاقت دیُت پروردگارن، تِم کٔرزیو نکاح۔ طاقت کیٛاہ گوٚو وۄنۍ؟ جسمٲنی حقوٗق، مٲلی حقوٗق نکھوالنُک طاقت۔ پتہٕ کیٛاہ دیٖوٕ رۄب؟ ییٚلہِ تۄہہِ نکاح کوٚروٕ وۄنۍ لڑکو تہٕ لڑکیو، امہِ پتہٕ کیٛاہ دیٖوٕ رۄب؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ نکاح سۭتۍ جُکایہِ تُہنٛزٕ چشمہٕ پروردگار۔ نکاح سۭتۍ دی تُہنٛدِ شرم گاہس حفاظت ذاتِ پاکہِ حضرت اللہ۔ اخلاقس منٛز کروٕ سالِڈِٹی عطا، اخلاقس منٛز کروٕ مضبوٗطی عطا ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ وۄنۍ نکاح کوٚروٕ، ایمان تہِ کوٚروٕ پروردگارن امہِ سۭتۍ مکمل، بیٚیہِ کوٚرنو اخلاق تہِ مستحکم۔ وۄنۍ چھُ اسلام دپان، وۄنۍ کٔرزیو اتھ رشتس رٲچھ۔ اتھ رشتس کٔرزیو وۄنۍ، کمہِ سۭتۍ کٔرِہوس رٲچھ؟ کھیٚیِو تہِ پانہٕ ؤنۍ، بہٕ کرٕ نہٕ انکار۔ اگر کورِ مول گوٚبرٕ مٲلۍ سٕنٛدۍ کھیٚیہِ، گوٚبرٕ مول کورِ مٲلۍ سٕنٛدۍ کھیٚیہِ، منع چھا؟ منع چھا؟ منع چھُنہٕ۔ پٔژھۍ آیہِ، یِمن دِمو چایہِ دام، بتہٕ پھوٚل، یہِ چھُنہٕ شریعتس منٛز حرام تہٕ منع، یہِ چھُ مطلوب۔ من كان يؤمن بالله واليوم الآخر فليكرم ضيفه۔ یُس تۄہہِ منٛز رۄبس تہٕ ٲخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان تھاوان، تٔمِس پزِ مہمان نوٲزی کرٕنۍ۔ مہمان نوٲزی پزِ۔ البتہ دوٚپ اسلامن، تکلف گژھِ نہٕ کرُن کینٛہہ، یعنی زیادتی گژھِ نہٕ کرٕنۍ کینٛہہ۔ پوٚژھ ہیٚکہِ ژۄچہِ وور کھٮ۪تھ، زٕ تھاوہوس برونٛٹھ کنہِ، پتہٕ اگر أسۍ ساسس تھاوہوس ژوٚٹ برونٛٹھ کنہِ، یہِ شوٗبیا؟ شوٗبیا؟ پتہٕ انو تِم لفاف یِم أسۍ از انان چھِ، پتہٕ انو تِم ڈبہٕ یِم أسۍ از انان، سٲری از انان، حنفی تہِ، مٲلکی تہِ، سٲری انان۔ اتھ منٛز نہٕ پتھ روزان۔ دپان، وۄنۍ چھا مے کھوٚتمُت بارِ؟ چھِنہ سٲری ونان؟ دپان، وۄنۍ چھا مے کھوٚتمُت بارِ؟ اتھ چھِ ونان اسلامس اندر، اسلامس اندر چھِ اتھ ونان، ژٕ ہسا چھُکھ دُنیاہس کھوژان، رۄبس چھُکھ نہٕ کھوژان۔ ژےٚ چھُے دُنیاہُک خوف، رۄب سُنٛد خوف چھُے نہٕ۔ اگر ژےٚ رۄب سُنٛد خوف آسی، تیٚلہِ ہیٚکہکھ نہٕ ژٕ غلط کٔرِتھ، تیٚلہِ روزکھ ژٕ حدس منٛز۔ اسلامن ووٚن، "ولا تعتدوا ان اللہ لا يحب المعتدین"۔ زیادتی کٔرزیو نہٕ۔ زیادتی کرن والٮ۪ن چھُو نہٕ پسند کران ذاتِ پاکہِ، مگر أسۍ چھِ زیادتی کران۔ أسۍ چھِ رسمن تہٕ رٮ۪واجن عروج دِوان، حنفی تہٕ اہل حدیث یکجا۔ امہِ ساتہٕ چھُنہٕ اسہِ یاد روزان نہ پنُن توحید تہٕ نہ پنُن محبت۔ تۄہہِ یوت چھُوا محبت کِنہٕ اسہِ تہِ چھُ؟ اہل حدیثن چھا محبت؟ آ، محبت۔ یہِ گژھِ آسُن، اگر نہٕ آسہِ، تیٚلہِ چھُنہٕ دعویٰ پوٚز۔ مگر ژھوٚرُے محبت گژھِ نہٕ آسُن کینٛہہ۔ وندے حض قبیلہٕ کرونٕے۔ وندے حض؟ کٲشِر کیٛاہ ووٚن؟ وندے حض قبیلہٕ، مگر زانٛہہ تہِ مانٕے نہٕ چونُے۔ وندے حض قبیلہٕ کرونٕے، مگر زانٛہہ تہِ مانٕے نہٕ۔ یہِ مےٚ برادری ونہِ، بہٕ کرے تی۔ ادٕ ژٕ ون تہٕ حدیث تہِ، قرآن تہِ، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ ایسا محبت اللہ کے ہاں قابل قبول؟ حدیث ووت برونٛٹھ کنہِ، قرآن ووت برونٛٹھ کنہِ، چشمِ ما روشن دِلِ ما۔ پتہٕ امام صٲب مانیا، مقتدی صٲب مانیا، افسر صٲب مانیا، 60% ماننا، 90% ماننا یا مت ماننا، مگر ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، ییٚلہِ حدیث تہٕ قرآن واتہِ برونٛہہ کُن، امہِ ساتہٕ گژھِ نہٕ پنٕنۍ راے کرٕنۍ پیش۔ کیازِ سورہ نورس منٛز رۄب دپان، "انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا واولئك هم المفلحون"۔ بہٕ حض ونے مومن کم گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ مومن گٔے تِم ییٚلہِ تِم بُلاونہٕ یِوان، ؤلِو تُہنٛدٮ۪ن معاملاتن، تُہنٛدٮ۪ن عباداتن، تُہنٛدِس پرٛٮ۪تھ کُنہِ قدمس کرِ فٲصلہٕ پروردگار، فٲصلہٕ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مومن چھِ دپان، ییٚلہِ أسۍ رۄب سُنٛد فرمان ووت برونٛہہ کُن، ییٚلہِ أسۍ فرمان ووت محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد برونٛہہ کُن، ان یقولوا سمعنا واطعنا، مومن چھِ ونان، اسہِ بوٗز تہٕ أسۍ بنے اطاعت گزار۔ وۄنۍ مول مانیٛایا؟ وۄنۍ موج مانیٛایا؟ وۄنۍ بٕڈبب مانیٛایا؟ وۄنۍ کثرت مانیٛایا؟ نہ مانیٛاے۔ مےٚ آو فرمان رۄب سُنٛد برونٛہہ کُن، مےٚ آو فرمان برونٛہہ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس مانان، بہٕ چھُس اپناوان تہٕ رۄب چھُس دپان یورٕ دِمے دستار، واولئک هم المفلحون، یِمے گٔے کامیاب تہٕ کامران۔ نکاح کوٚروٕ، وۄنۍ ؤلۍزیو اَمِکۍ حقوٗق نکھٕ، بیٚیہِ فرائض نکھٕ۔ حقوٗق چھُ لڑکن تہٕ فرائض چھُ یِمن میانٮ۪ن کورٮ۪ن۔ حقوٗقن منٛز چھُ ساروی کھۄتہٕ بوٚڑ حق، یہِ خاندارِنۍ تھٲیزیون ہمیشہِ خۄش تہٕ خۄشحال۔ خۄش تہٕ کھیٛاوناوُن تہِ چھُ حق، چاوناوُن تہِ چھُ حق، لباس تہِ چھُ حق، أمِس محبت کرُن یہِ تہِ چھُ حق، مگر یہِ تھٲیزِ خیال، یہِ چھِ اَکہِ ماحول پٮ۪ٹھ بیٚیِس ماحولس منٛز گژھان ٹرانسفر۔ أمِس ہیٚکہِ میٲنِس گرس منٛز وۄتھنس بیہنس منٛز کوتٲہی گٔژھِتھ، أمِس بٔنزِ درگُزر کرن وول، یوٚتام یہِ چانہِ ماحولٕچ مٲہِر بنہِ، ایکسپٲرٹ بنہِ، یوٚتام یہِ اتھ ماحولس منٛز ایڈجسٹمنٹ کرِ، توٚتام بٔنزِ أمِس درگُزر کرن وول، تیٚلہِ چھُکھ دیٖندار۔ اگر أمِس رننس منٛز گٔے کمزوری، وۄتھنس منٛز گٔے کمزوری، لِونس منٛز گٔے کمزوری، أمِس بٔنزِ درگُزر کرن وول، بلکہِ بٔنزٮ۪س گرچٮ۪ن کامٮ۪ن منٛز سادن وول۔ گرچٮ۪ن کامٮ۪ن منٛز سادُن چھُوا تُہۍ تہِ ونان؟ پلزُن۔ أسۍ چھِ ونان اسلام آبادٕکۍ سادُن، یعنی گرچٮ۪ن کامٮ۪ن منٛز بٔنزٮ۪س پلزن وول، ہاتھ بٹانا، یُتھ نہٕ یہِ غلام سمجھِہن، یُتھ نہٕ یہِ خادمہ سمجھِہن۔ ژٕ چھُکھ تیٚلہِ دیٖندار، خیرکم لأہلہ، خیرکم لأہلہ۔ ژٕ چھُکھ تیٚلہِ دیٖندار ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ، ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، وأنا خیرکم لأہلی، بہٕ محمد صلی اللہ علیہ وسلم چھُس یہِ ساروی منٛز ساروی کھۄتہٕ رُت پننٮ۪ن خاندارنٮ۪ن سۭتۍ، پننٮ۪ن خاندارنٮ۪ن سۭتۍ۔ ژٕ تہِ بٔنزِ پننہِ خاندارنہِ سۭتۍ محبتٕکۍ لمحات پیش کرن وول، اسوٕنۍ لمحات پیش کرن وول، خۄشحال لمحات پیش کرن وول۔ منٛزٕ ٲسۍزٮ۪س اکھ میوٚنٛڈا پِلناوان، ٲسس کُن تراوان ٲسۍزٮ۪س۔ یِکوَٹے ییٚلہِ بانہٕ منڈلِس اندر چھُو، یِکوَٹے چھُو کِچنس منٛز، منٛزٕ ٲسۍزِ یتھ سۄنتس پٮ۪ٹھ تہِ عمل کران۔ بانہٕ منٛز ٲسۍزِ میوٚنٛڈا تُلان، اکھ ٲسۍ تراوان پننِس ٲسس، بیٛاکھ أمِس آسٮ۪کھ تراوان خاندارنہِ ہٕنٛدِس ٲسس۔ یہِ چھُ سۄنت۔ یہِ سۄنت چھُ اَسہِ مشربٕے گوٚمُت۔ یہِ سۄنت کیٛاہ چھُ اَسہِ گوٚمُت؟ عائشہ فرماوان رضی اللہ تعالیٰ، مسلم شریفس اندر، کتاب الحیضس منٛز فرماوان، مےٚ اوس آسان رٮ۪تُک تکلیف۔ کیٛاہ اوسُم آسان؟ رٮ۪تُک تکلیف۔ پتہٕ ٲس پٮ۪وان مےٚ ترٛیش چٮ۪نٕچ ضروٗرت، بہٕ ٲسٕس کٹورس منٛز انان ترٛیش، پتہٕ ٲسٕس نٮ۪صٕف چٮ۪وان۔ کیٛاہ ٲسٕس چٮ۪وان؟ نٮ۪صٕف ٲسٕس تھاوان موٗجوٗدٕے۔ پتہٕ ٲسٕس یِہوٚے ژھوٚٹ، یتھ کٲشِر پٲٹھۍ ونان، جس کو آپ لوگ کہتے ہیں کہ یہِ ہسا چھُ میانہِ دہانُک ژھوٚٹ، یِہوٚے اوسُس پِلناوان پننِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ لاگان تٔتھی دہانَے مُقدس، ییٚتھس دہان اوس آسان لوٚگمُت عائشہ رضی اللہ تعالیٰ۔ منٛزٕ ٲسۍزیو یِکوَٹے أکسٕے گِلاسَس منٛز ترٛیشا چٮ۪وان، منٛزٕ ٲسۍزیو أکسٕے بانَس منٛز کھٮ۪ن چٮ۪نا پیش کران۔ اَمہِ سۭتۍ چھُ محبت بڑان۔ یُتھ نہٕ لوٗر آسٮ۪تھ تھٲومٕژ خانٛدرٕ برونٛٹھٕے گٔڑِتھ۔ ییٚتہِ چھِنہٕ لوٗر تھاوان گٔڑِتھ کٲشِرۍ، تِم چھِ سمجھان شاید أنۍ مےٚ وۄنۍ نوکرٲنۍ گرٕ۔ أمِس چھُ صُبحن 4 بجہِ وۄتھُن، 11 بجہِ رٲژ تام چھُس روزُن أکسٕے زنٛگہِ پٮ۪ٹھ۔ بہٕ خۄجہِ چھُس شاید وۄنۍ باقٕے کامیو نِش آزاد، مےٚ چھُنہٕ شاید خاندارنہِ پلزُن۔ اسلام آبادٕکۍ بوزن دپن زبان بدلٲوٕن، ہے سادُن ہسا اسلام آباد کیو۔ سادُن ؤنۍتوس یا پلزُن ؤنۍتوس، سٲدزیو پننہِ خاندارنہِ۔ مگر خاندارنہِ تہِ تھاوان یاد، وۄنۍ چھُ تۄہہِ پٮ۪ٹھ تہِ رِشتُک دارمدار۔ یُتھ نہٕ خاندار کٔرِہُن دۄیے دۄہہِ تنگ، مےٚ چھے نہٕ چانہِ ماجہِ سۭتۍ برابردی۔ اللہ، کٔشیٖرِ ہٕنٛز کوٗر، کٔشیٖرِ ہٕنٛز کوٗر چھِ ونان دۄیے دۄہہِ خاندارس، مےٚ چھے نہٕ چٲنِس مٲلِس سۭتۍ برابردیا، مےٚ چھے نہٕ چانہِ ماجہِ سۭتۍ برابردیا۔ یاد تھٲیزِ، أمِس چھُ گۄڈٕنٮ۪تھ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، یُتھ نہٕ تنگ کرِ ہن، دپہِ ہس، وۄنۍ چھُے مےٚ بیوٚن گرٕ سنبھالُن۔ نہ، نہ۔ خاندار سٕنٛز کٔرزِ اطاعت تہٕ فرما بردٲری۔ أمِس مٲلِس ماجہِ ہٕنٛز کٔرزٮ۪س اطاعت أمۍ سٕنٛدِس وننس پٮ۪ٹھ۔ یہِ لیکھی پروردگار اجر و ثواب۔ یِم چھی لوسوٕنۍ۔ مول تہٕ موج چھُ آسان لوسوُن، تُہۍ چھِو آسان پرٛزلوٕنۍ۔ تُہۍ کٔرزیو یِمن بُزرگن پنُن پان خدمتس اندر پیش۔ یِہُنٛد ژوٚک مُدُر کٔرزیو برداش۔ یِہُنٛد ژوٚک مُدُر کٔرزیو۔ یِتھ پٲٹھۍ پنُن مول اوس کُنہِ ساتہٕ روب کران، ہیٚکہِ اتہِ تہِ روب کٔرِتھ مول۔ یِتھ پٲٹھۍ پنٕنۍ موج ٲس ہیٚچھناونس پٮ۪ٹھ کُنہِ ساتہٕ تیزر کران، ہیٚکہِ موج کٔرِتھ تیزر۔ مگر میٲنۍ کوٗرِ، ژٕ بٔنۍزِ صبر و برداشت کرن واجِنۍ، کیازِ صبرس چھُے میوٗٹھ پھل۔ یہِ فرمووُے اسلامن، انما یوفی الصابرون اجرہم بغیر حساب۔ صبرس چھے مزوٗرۍ تھٲومٕژ پروردگارن ان گِنت۔ ییٚلہِ ژٕ صبر کرکھ، آپ کا گھر پھلے اور پھولے گا انشاءاللہ۔ چٲنِس گرس کرِ برکت عطا ذاتِ پاکِ حضرت اللہ۔ وۄنۍ بٔنۍزِ خاندارس دیٖن چٮ۪ن کامٮ۪ن منٛز مُمِد و مددگار۔ یہِ گرٕ پکناونس منٛز کٔرزٮ۪س ہیلپنگ ہینڈ پیش۔ أمِس بُڈٕ سُنٛد یہِ کُنہِ ساتہٕ ژاسہِ ٹۄکھ، یہِ کٔرزِ برداشت۔ أمِس بُجہِ ماجہِ ہُنٛد یہِ کُنہِ ساتہٕ کانٛہہ چیٖز مُطالبہٕ کرُن، یہِ کٔرزِ برداشت۔ اگر یہِ ونی مےٚ دِ وُشُن آبہٕ قطرٕ، یہِ کٔرزِ برداشت۔ أتھۍ اندر چھِ چٲنۍ خٲر، أتھۍ اندر چھِ چٲنۍ بلٲیی۔ گرٕ پکنٲوزیو یکجاہ، میوٗچوَل انڈرسٹینڈنگ دیٖزیو پانہٕ ؤنۍ پیش کٔرِتھ، کیازِ یِم نکاحس ترٛےٚ مقصد چھِ، تِمن منٛز چھُ اکھ مقصد، لِتَسْكُنُوا إِلَيْهَا وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔ اکھ گژھِوٕ تۄہہِ پانہٕ ؤنۍ سکوٗن دیُن پروردگار، بیٚیہِ گژھِوٕ محبت دیُن پروردگار۔ رحمہ حض چھِ ونان علماء، بیٚیہِ گژھِوٕ پانہٕ ؤنۍ دیُن انڈرسٹینڈنگ پروردگار، سوٗجھ بوٗجھ پروردگار۔ تٔتھۍ چھِ ونان أزکِس اصطلاحس منٛز، تُہۍ گٔژھِو پانہٕ ؤنۍ بنٕنۍ انٹلیکچُول پارٹنر۔ کیٛاہ گٔژھِو بنٕنۍ؟ Intellectual partner. تۄہہِ گژھِ پانہٕ ؤنۍ آسٕنۍ میوٗچوَل انڈرسٹینڈنگ یہِ گرٕ پکناونس منٛز۔ تُہۍ گٔژھِو نہٕ دۄیے دۄہہِ اختلاف کرن وٲلۍ بنٕنۍ، تُہۍ گٔژھِو نہٕ دۄیے دۄہہِ سیپریشن ژھارن وٲلۍ بنٕنۍ، تُہۍ گٔژھِو نہٕ دۄیے دۄہہِ پنُن پان مسلن تہٕ مسٲیلن منٛز پیش کرن وٲلۍ بنٕنۍ کینٛہہ۔ تُہۍ بٔنۍزیو رشتس دۄہ کھۄتہٕ دۄہ محبت تہٕ پوچھر دِنہٕ وٲلۍ۔ یی چھُ خطبہ نکاحُک مارل، یِہُے چھُ خطبہ نکاحُک نچوڑ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ تۄہہِ چھِ پتہ مےٚ کوٗتاہ دوٗر چھُ واتُن، اور اس لیے چھُس بہٕ معذرت تۄہہِ کران، بیٚیہِ 10-15 منٹ ما نِمہٕ ہاو، یہِ کرو أتھۍ سۭتۍ اختتام۔ رب العالمینس منٛگو، رب العالمین کٔرنو رٕژر خیر تہٕ بلٲیی عطا۔ البتہ یِمن ونہٕ ہا پننٮ۪ن گوٚبرن، سُہ گوٚو یہِ کہِ یِم کرن یہِ اپلوڈ تہٕ مگر یہِ ہن کرن خصوٗصی طور۔ کُنہِ ساتہٕ چھُ ٹایم آسان دیُتمُت مولوی صٲبن، جام چھُ گژھان یا عملہِ مجبوٗری چھِ پٮ۪وان۔ یُس اوٚتتھ تام چھُ آسان تعریٖف کران مولوی صٲبٕنۍ، 2 منٹن منٛز چھُ سُہ لیبل لگاوان، نہ حض، یِمے چھِ دھوکہٕ باز۔ کیٛاہ چھِ؟ معاف کٔرۍزیو مےٚ، یُتھ نہٕ غلط گژھِ۔ یہِ کردار چھُنہٕ اسلامس منٛز پسندیدٕ۔ مےٚ اوس ٹایم دیُتمُت یا بیٚیہِ کٲنٛسہِ عٲلمن اوس ٹایم دیُتمُت، أمِس پیٚیہِ مجبوٗری، صحتُک گوٚو معاملہٕ، گریُک گوٚو معاملہٕ، ٹریفک جامُک گوٚو معاملہٕ۔ أسۍ روزوا حُسنِ ظنس منٛز کِنہٕ لیٚکھ ژارہوس؟ نہ، لیٚکھ گژھِ نہٕ ژارنہِ۔ نہ سا سۭتی گژھٮ۪س فتوا لگاوُن، یِم حض چھِ مولوی غلط کرن وٲلۍ، یِم حض چھِ خیانت کرن وٲلۍ۔ کم از کم سوٗنٛچِو، أسۍ کیٛاہ چھِ کران؟ أمۍ سٕنٛدِس ذہنس اندر کیٛاہ امپیکٹ آسہِ پٮ۪وان، ییٚلہِ مولوی صٲب پتہٕ بوزان آسہِ، یِمو کٔر نہٕ میٲنۍ مجبوٗری انڈرسٹینڈ کینٛہہ۔ یِم سٲری چیٖز گٔژھِو تھاوٕنۍ تُہۍ ملحوٗظ۔ کوٗشِش چھُ کران اِنسان، ییٚمِس بہٕ وعدٕ دِمہٕ، تٔمِس گوٚژھ نہٕ میانہِ ذٔریعہٕ تکلیٖف واتُن کینٛہہ۔ 3.5 گھنٹہٕ گٔے أسۍ قریٖب، 2 بجے آن وٲڈٕس چھِ أسۍ بیٖٹھمٕتۍ گاڑِ منٛز، 2 بجے آن وٲڈٕس، 6 بجے وٲتۍ أسۍ یور۔ کوٚت؟ 1 گھنٹُک سفر گوٚو اَسہِ 3.5 گھنٹن ہُنٛد سفر۔ تیوٗت اوس جام۔ آز چھو تۄہہِ پتہٕے آز کیٛاہ اوس، بہٕ ونہٕ نہٕ وۄنۍ تہِ کینٛہہ۔ جایہِ جایہِ اوس روڈ بلاک۔ 1 گھنٹُک سفر گوٚو اَسہِ کٔژن گھنٹن ہُنٛد؟ 3.5 گھنٹن ہُنٛد سفر۔ صُبحن چھُ اَسہِ چایہِ کپ چوٚمُت، بیٚیہِ چھُ ییٚتہِ چوٚمُت عبدالرشیٖد صٲبنہِ وٕنکیٚنَس چایہِ کپ اکھ۔ یہِ چھُ اَسہِ دُہٕچ آز غذا، یہِ چھُ دُہُک غذا۔ یِم چیٖز گژھن انڈرسٹینڈ کرٕنۍ، یِمن چیٖزن منٛز گژھِ نہٕ بددِلی گژھٕنۍ کینٛہہ۔ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ خیر، اَسہِ تہِ خیر۔ ییٚلہِ مولوی صٲب چھِ کُنہِ ساتہٕ تُہۍ 2 گھنٹن پرٛارناوان، سُہ چھا ٹھیٖک؟ یہِ چھِ پننہِ جایہِ اَسہِ کَتھ۔ بہٕ چھُس نہٕ تۄہہِ وَنان یہِ، بہٕ چھُس وَنان میٖڈیاہَس۔ نہ گژھِ مولوی صٲب 2 گھنٹن پرٛارناوُن۔ تۄہہِ پرٛارنووہس نہٕ بہٕ، تۄہہِ پیٚوٕ میانہِ ذٔریعہٕ پرٛارُن، بہٕ چھُس تتھ معٲفی منٛگان، معذرت خواہ۔ مگر یِمن چیٖزن چھُ اصلاح کرنٕچ ضروٗرت۔ اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے، پننِس امن و شانتی اندر جاے۔ رب العالمین کٔرِن یِمن نکاحن برکت عطا، خیر عطا، کامیٲبی عطا، خوشحٲلی عطا، رٕژر عطا۔ یِہنٛدِ مَرِ یِم اَنہِ تِم أنِن اولادِ صالح۔ تۄہہِ کٔرنو اللہ تعالیٰ رٕژرس اندر تہٕ کامیٲبی اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ زِٹھ بٔچی یۄس چھِ، تٔمۍ سُنٛد دِیِو یوٗرۍ۔ رُبیٖنا رشیٖد چھِ اَسہِ، أمۍ سٕنٛدِ بدل چھِ اَسہِ امتیاز احمد میٖر صٲب، یِم زَن وکیٖلِ محترم چھِ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ چھِ أسۍ رُبیٖنا رشیٖد سُنٛد نفس اعجاز احمد ڈار صٲب ولد عبدالحمید ڈار صٲب ساکنِ رسو ناربل بڈگام سٕنٛدِس نفسس اندر بعوض مہر بصورتِ زیورات 1,04,900 رۄپیہِ تہٕ بیٚیہِ پلس 3 مرلہٕ زٔمیٖن زیرِ کھسنہٕ نمبر 27 واقع در رسو بڈگام۔ اتھ عوض چھِ أسۍ رُبیٖنا رشیٖد سُنٛد نفس اعجاز احمد ڈار صٲبنِس نفسس اندر بخشان۔ تُہۍ چھِوا پننہِ وکالت سۭتۍ تہٕ شاہدینن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ رُبیٖنا رشیٖد سُنٛد نفس اعجاز احمد ڈار صٲبنِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالسلام گنایی صٲب، منظور احمد گنایی صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو اعجاز احمد ڈار صٲبس گُزٲرِش۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ، وکیٖلِ محترم سٕنٛز وکالت حٲصِل کرنہٕ پتہٕ، شاہدین ہٕنٛز شہادت دِنہٕ پتہٕ چھِ أسۍ رُبیٖنا رشیٖد سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان۔ تُہۍ چھِوا پننہِ عقدِ نکاح خٲطرٕ، پننہِ زوجیت خٲطرٕ، پننہِ نفسہٕ خٲطرٕ رُبیٖنا رشیٖد سُنٛد نفس بعوض مہرِ مذکوٗرہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین۔ بیٛاکھ بٔچی چھِ اَسہِ، الحمدللہ رب العالمین، سۄ چھِ اَسہِ نصرت رشیٖد۔ أمۍ سٕنٛدِ بدل تہِ چھِ امتیاز احمد میٖر صٲبٕے وکیٖلِ محترم۔ یِمنٕے کرو گُزٲرِش۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ چھِ أسۍ نصرت رشیٖد سُنٛد نفس اعجاز احمد گنایی صٲبنِس نفسس اندر بعوض مہر بصورتِ زیورات 2,64,000 پلس 2 مرلہٕ زٔمیٖن زیرِ کھسرٕ نمبر 5048 بخشان۔ تُہۍ چھِوا پننہِ وکالت سۭتۍ تہٕ شاہدین ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ نصرت رشیٖد سُنٛد نفس اعجاز احمد گنایی صٲبنِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالسلام گنایی صٲب تہٕ منظور احمد گنایی صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس اعجاز احمد گنایی صٲب ولد عبدالرحمن گنایی صٲب ساکنِ چکہِ کوسن ناربل بڈگام، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ، وکیٖلِ محترم سٕنٛز وکالت دِنہٕ پتہٕ، شاہدین ہٕنٛز شہادت دِنہٕ پتہٕ چھِ أسۍ نصرت رشیٖد سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکوٗرہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ نفسہٕ خٲطرٕ نصرت رشیٖد سُنٛد نفس بعوض مہرِ مذکوٗرہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.